پیغمبر کریم صلی اللہ علیہ وسلم ژایہِ حجرہ عائشہ ہس منٛز، اتہِ ٲس عائشہ ودان۔ وجہ پرٛژھُس محمد رسول اللہ صلی اللہ علیہ وسلم، ودان کیازِ چھکھ عائشہ؟ ناربلٕچ میٲنۍ کوٗر تھا یاد، پلوامِچ میٲنۍ کوٗر تہِ تھا یاد۔ فرموس، عائشہ، ودان کیازِ چھکھ؟ تٔمۍ ووٚن، نہ چھُ مےٚ نیکلس پرٕ، نہ چھُ مےٚ کوٚڑ پرٕ، نہ چھُ مےٚ وردن کم، نہ چھُ مےٚ ڈاوری کم، نہ چھُ مےٚ بیڈ پرٕ، نہ چھُ مےٚ LCD پرٕ، نہ چھُ مےٚ چٲنٛدۍ پرٕ، نہ چھُ مےٚ سۄن پرٕ۔ تِمن ٲس نہٕ سۄنُک شوق کینٛہہ، تِم ٲسۍ نہٕ چاندِ پٮ۪ٹھ ودان کینٛہہ، تِم ٲسۍ نہٕ پلون پٮ۪ٹھ نیاے لاگان۔ تٔمۍ ووٚن، ذکرت النار فبکیت۔ مےٚ پیوٚو آخرت یاد، جہنم یاد، یا رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھس ودان، ییٚلہِ آخرتس منٛز اولین و آخرینن جمع کرِ پروردگار، نجات گوٚژھُم دیُن ذاتِ پاکہِ حضرت اللہ۔ ییٖژاہ عظیم المرتبت موج، یہِ چھِ آخرت کہِ غمہٕ موٗجوٗب ودان پننِس حجرہ مبارکس منٛز۔ مےٚ وۄداہ زا قبرِ خٲطرٕ وۄداہ، مےٚ وۄداہ زا آخرت چہِ کامیٲبی خٲطرٕ وۄداہ، مےٚ وۄداہ زا مغفرت خٲطرٕ۔ چانہِ تہٕ میانہِ ودنُک وجہ تہِ الگ، چانہِ تہٕ میانہِ پکنُک وجہ تہِ الگ، چانہِ تہٕ میانہِ وۄتھنُک وجہ تہِ الگ، چانہِ تہٕ میانہِ زندگی ہُنٛد مقصدٕے چھُ الگ، چانہِ تہٕ میانہِ زندگی ہُنٛد ہدفٕے چھُ الگ، چانہِ تہٕ میانہِ زندگی ہُنٛد ٹارگیٹٕے چھُ الگ۔ تِہنٛزِ زندگی ہُنٛد ٹارگیٹ اوس حصوٗلِ جنہ۔ کیٛاہ اوس؟ اَسہِ گوٚژھ جنت دیُن ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ یہِ چھِ ودان۔ ودان کیٛازِ چھکھ اُمت چہِ موجہِ؟ ٹٲٹھ گرٕ واجِنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ کیٛاہ ووٚن وجہ؟ ذکرت النار فبکیت۔ مےٚ پیوٚو جہنم یاد، اوے چھس ودان، مگر وۄنۍ چھُم سوال، فہل تذکرون اہلیکم یوم القیامہ؟ ہاے افسوس، کاش اُمت چٮ۪ن ماجن، کورٮ۪ن، ہمشیرن، مردن، بزرگن، جوانن یہِ کتھ فکرِ ترِ ہے۔ کتھ عظیم سوالس چھُ جواب دیُتمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھَس آخرت کہِ خوفہٕ موٗجوٗب ودان، جہنم کہِ بیٖمہٕ ودان۔ مگر سوال ووٚتھُم، مےٚ ؤنۍ تو پنُن عیال روزِ یاد قیامتٕکۍ دۄہ یا رسول اللہ صلی اللہ علیہ وسلم؟ اگر از ترِ ہے یہِ اُمتس فکرِ، واریاہن مسٲیلن اوس یہِ حل۔ نہ روزِ أمِس وِشفُل تھِنکِنگ، نہ روزِ أمِس فالس تھِنکِنگ، نہ روزِ أمِس پننہِ جایہِ یوٗہی طمع تہٕ وۄمید، یتھ پٔتۍ کِنۍ بُنیاد مضبوٗط تہٕ مستحکم چھنہٕ۔ مےٚ کیٛاہ پرواہ، مےٚ چھُ فلٲنۍ نجات دِنہٕ وول، فستٲنۍ نجات دِنہٕ وول۔ مےٚ کیٛاہ پرواہ، بہٕ چھُس فلٲنۍ سُنٛد مُریٖد۔ مےٚ کیٛاہ پرواہ، بہٕ چھُس فلٲنۍ درگاہہِ ہُنٛد پُجٲری۔ مےٚ کیٛاہ پرواہ، بہٕ چھُس فلٲنۍ جایہِ گژھن وول۔ مےٚ کیٛاہ پرواہ، بہٕ چھُس فلٲنۍ اعتقادُک مٲہِر تہٕ اعتقادُک معتقد۔ مےٚ چھُ فلٲنۍ چیٖز مۄکلاون وول، فستٲنۍ چیٖز مۄکلاون وول۔ کاش فکرِ ترِ ہٮ۪س، وٕچھ اعتقاد کیٛاہ ہیٚچھنٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر تُہۍ سٔنِو، تھوڑا کٔرِو غور۔ دوٚپُن، باو گرٕ واجنہِ اندر چھُ وَنٲرِج گرٕ واجِنۍ اکھ۔ مےٚ ووٚن عیال سورُے، مگر مُراد چھُ عائشہ روزِ یاد یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرمووُس محمد رسول اللہ صلی اللہ علیہ وسلم؟ اما فی ثلاثة مواطن لا یذکر فیہ احدا۔ عائشہ، ترٛےٚ موقعہٕ چھِ تِم، ییٚتہِ نہٕ کانٛہہ کٲنٛسہِ روٗدِ یاد، ییٚتہِ نفسی نفسی ہُنٛد عالم آسہِ، یُتُے یوت نہٕ کینٛہہ، یہِ گٔیے ٹٲٹھ گرٕ واجِنۍ ژورو کورٮ۪و اندر، یۄس انتقال پتہٕ 6 رٮ۪تن زِندٕ روٗد، ییٚمِس متعلق بیان کوٚرُکھ، حضرت علی رضی اللہ تعالیٰ عنہس، فرموس، چون دل چھُ یژھان بہٕ کرٕ دوٚیِم نکاح ابو جہل سٕنٛزِ کورِ سۭتۍ۔ اگر تۄہہِ ارادٕ چھُو کوٚرمُت، اگر تۄہہِ پننہِ جایہِ سوٗنٛچمُت تہِ چھُ بہٕ کرٕ ابو جہل سٕنٛدِ کورِ سۭتۍ دوٚیِم نکاح، مگر چھُے نہٕ اجازت دِوان۔ قرآن مجیدُک اجازت آسنہٕ باوجود محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن مجید کِس حُکمس کرٕ نہٕ بہٕ انکار، مگر اتھ پٔتۍ کِنۍ چھُ سُکم، اتھ پٔتۍ کِنۍ چھُ شرعی سُکم نظرِ مےٚ، شرعی سُکم چھُے مےٚ نظرِ گژھان۔ اکہِ طرفہٕ چھے میٲنۍ ٹٲٹھ کوٗر فاطمہ رضی اللہ تعالیٰ عنہا، بیٚیہِ طرفہٕ آسہِ اسلام کِس دشمن سٕنٛز کوٗر۔ یِم بنن پانہٕ ؤنۍ نزدیٖک، یِم بنن أکسٕے گرس اندر زندگی بسر کرن واجنہِ۔ امہِ سۭتۍ ما واتہِ تکلیف فاطمہ رضی اللہ تعالیٰ عنہاس؟ بہٕ چھُس یہِ یورٕ ونان، فاطمة بضعة مني فمن أغضبها فقد أغضبني ومن أغضبني فقد أغضب الله۔ اے علی رضی اللہ تعالیٰ عنہ، فاطمہ گوٚو سانہِ جگرِ مبارکُک ٹُکرٕ۔ ییٚمۍ فاطمہس دیُت تکلیف، تٔمۍ دیُت تکلیف محمد رسول اللہ صلی اللہ علیہ وسلمس۔ ییٚمۍ رسول اللہ صلی اللہ علیہ وسلمن دیُت تکلیف، تٔمۍ دیُت تکلیف ذاتِ پاکِ حضرت اللہ۔ لہذا دِمے نہٕ بہٕ اسلام کِس دشمن سٕنٛزِ کورِ سۭتۍ بیٛاکھ نکاح کرنس اجازت۔ شرعی سُکم چھُ یتھ، امہِ سۭتۍ واتی تکلیف میانہِ عظیٖم کورِ فاطمہ رضی اللہ عنہس۔ یہِ واتنووُتھ زن تکلیف پانے محمد رسول اللہ صلی اللہ علیہ وسلم۔ آیتِ کریمہ چھِ نٲزِل گژھان تہٕ سارنٕے رشتہٕ دارن چھِ اکہِ اکہِ تہِ واز پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ پٔرِو بخاری شریف، لڑایہِ تہٕ جھگڑٕ بغٲر۔ آیت گٔے نٲزِل، وَأَنذِرْ عَشِيرَتَكَ الْأَقْرَبِينَ، پنٕنۍ قریب تریٖن رشتہٕ دار کھوژنٲیہُکھ یا رسول اللہ صلی اللہ علیہ وسلم۔ پۄپھِ الگ واز پران، پِترس الگ واز پران، قبیٖل والٮ۪ن الگ واز پران، تہٕ پننہِ کورِ تہِ بُلٲیِتھ ونان محمد رسول اللہ صلی اللہ علیہ وسلم، فاطمہ، سلینی من مالی ما شئت۔ اے فاطمہ رضی اللہ عنہا، مالہٕ منٛز یہِ کینٛژھا ژےٚ ضروٗرت چھُے ون، یہِ کینٛژھا ڈیمانڈ چٲنۍ چھِ تہِ کرِ پوٗرٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر اعمل لا اغنی عنک من اللہ شیئا۔ یہِ واز پٔرۍتو پننِس عیالس خدارا، یہِ واز پٔرۍتو پننٮ۪ن بستین خدارا، یہِ واز پٔرۍتو پننِس سماجس خدارا، لڑایہِ تہٕ جھگڑٕ بغٲر۔ یُس دھوکہٕ ژےٚ تہٕ مےٚ چھُ لوٚگمُت، بہٕ چھُس شاید امت محمد رسول اللہ صلی اللہ علیہ وسلم ہُک فرد، مےٚ چھِ شاید مۄکلاونٕچ ذمہٕ دٲری ہیٚژمٕژ، یُتھ بہٕ چھُس تیُتھ بہٕ چھُس توتہِ پیغمبر برحق صلی اللہ علیہ وسلم ہاو۔ یہِ اعتقاد کٔرتو صحیح کرنٕچ کوٗشش۔ پیغمبر اکرم صلی اللہ علیہ وسلم چھِ پننِس اُمتس گٔمٕتۍ گۄڈے باوت کران، یُتھ نہٕ قیامتس اندر یِیِو تہٕ اوٗنٹ آسِوٕ پھیٚکِس پٮ۪ٹھ سوار، یُتھ نہٕ قیامتس منٛز یِیِو تہٕ ژھاوُل آسِوٕ پھیٚکِس پٮ۪ٹھ سوار، یُتھ نہٕ قیامتس منٛز یِیِو تہٕ ژھاوٕج آسِوٕ پھیٚکِس پٮ۪ٹھ سوار۔ تھوڑا کٔرِو غور، میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، یہِ چھِ پنٕنۍ ٹٲٹھ کوٗر، أمِس چھِ ونان، مالہٕ منٛز یہِ کینٛژھا ژےٚ ضروٗرت چھُے تہِ دِمے، مگر عمل کٔرۍزِ پانے، لا اغنی عنک من اللہ شیئا۔ یُتھ نہٕ خیال تھاوکھ، مےٚ چھُ ابا جان محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ بہٕ کرٕ تہٕ تہِ، یہِ بہٕ کرٕ تہٕ تہِ۔ نہ، تھوڑا چھُ غور کرُن۔